السلام علیکم۔ ژامَن چھِ أسۍ کھٮ۪وٲنی، مگر آز بَناوو أسۍ اَکھ خاص ژامَن ٹھوٗلَس، یَتھ زَن وَنان چھِ أسۍ کٲشِر پٲٹھۍ ٹھوٗلہٕ ژامَن۔ ٹھوٗلہٕ ژامَن چھِ أسۍ پَتہٕ بَنٲیِتھ ٹماٹرَن سۭتۍ رَنان یا ترٛاوہوس گَنٛڈٕ، تہٕ واریاہ مَزٕ چھُ گژھان۔ اگر نہٕ یِم کُنہِ ساتہٕ ژامَن بَنہِ، تہٕ أسۍ ہٮ۪کو ٹھوٗلَس تہِ ژامَن بَنٲیِتھ۔ تہٕ اَسہِ تَرِ نہٕ فِکری یا پٔژھِس تَرِ نہٕ فِکری کہِ یہِ چھا ٹھوٗلہٕ ژامَن کِنہٕ یہِ چھا اَصلی ژامَن۔ تہٕ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ أزِچ ٹھوٗلہٕ ژامَن پَسنٛد۔ تہٕ پٔکِو کَرو أسۍ جلدی جلدی شروٗع۔ مےٚ نی پلیٹَس پٮ۪ٹھ یِم ٹھوٗل شےٚ تہٕ بانہٕ، بوٚڑ ہیوٗ بانہٕ، تہٕ أتھۍ منٛز پھٕٹراوہوکھ أسۍ یِم اَکہِ اَکہِ، یِم سٲری ٹھوٗل۔ اگرے اَسہِ زیادٕ ژامَن آسہِ بَناوٕنۍ، تہٕ ٹھوٗل نِمو أسۍ زیادٕ۔ تہٕ یِم ٹھوٗل سٲری پھٕٹرٲیِتھ یَتھ منٛز ترٛاوٕ بہٕ یَتھ نوٗنہٕ چمچہٕ اوٚڑ تہٕ لاگو أسۍ وۄنۍ یِم رَلاوٕنۍ۔ یَتھ دِمو أسۍ صحیح پٲٹھۍ چھۄکھ۔ مےٚ ترٛوو یَتھ ییٚتٮ۪ن نوٗنٕے یوت، باقٕے مصالہٕ ترٛاوو نہٕ أسۍ یَتھ کِہیٖنۍ۔ تہٕ اَمہِ پَتہٕ اوس مےٚ یہِ زِپ لاک بیگ، یَتھ چھِ پٮ۪ٹھٕ یہِ چین، یہِ کھولہون أسۍ۔ تہٕ یُس یہِ ٹھوٗلہٕ مِکسچر چھُ، یہِ بَرہون أسۍ ییٚتھۍ زِپ لاک بیگَس منٛزٕے۔ سٲرٕے ہن ترٛاوہوس اوٗرۍ تہٕ چین تھاوہوس پٮ۪ٹھٕ بنٛد تہٕ کَرہون فولڈ، پٮ۪ٹھٕ ترٛاوہوس ٹرانسپیرنٹ ٹیپ تہٕ تھاوہون أسۍ یہِ بنٛد کٔرِتھ۔ ٹھوٗل بٔرۍ مےٚ یَتھ زِپ لاک پیکٹَس منٛز تہٕ وۄنۍ کَرہوکھ أسۍ یِم تیار۔ کڑاے منٛز نیوٗ مےٚ آب، یہِ اوس مےٚ گیسَس پٮ۪ٹھ تھوٚمُت۔ یُتھُے یہِ گرم گژھِ تہٕ یہِ زِپ لاک پیکٹ ترٛاوو أسۍ أتھۍ منٛزٕے تہٕ پٮ۪ٹھٕ تھاوہوس ڈھکنہٕ تہٕ لٔژھِ پٮ۪ٹھ کَرہون أسۍ یہِ 10 مِنٹَن تیار۔ 10 مِنٹ گٔژھِتھٕے تُلو أسۍ ڈھکنہٕ تھوٚد، یہِ کَڑہون أسۍ ییٚمہِ منٛز نٮ۪بَر یہِ زِپ لاک پیکٹ تہٕ ترٛاوو أسۍ یہِ تٔرنِس آبَس منٛز۔ 5-6 مِنٹَن یَتھ آبَس منٛز تھٲیِتھ کَڑو أسۍ یہِ ژامَن ییٚمہِ منٛز نٮ۪بَر۔ یہِ نیرِ وۄنۍ پانَے۔ اگر نہٕ تۄہہِ زِپ لاک پیکٹ آسِوٕ، تُہۍ ہیٚکِو یہِ کُنہِ بانَس منٛز تہِ بَنٲیِتھ۔ اَمہِ منٛز کٔڑِتھ ترٛاوٕ بہٕ یہِ چاپِنٛگ بورڈَس پٮ۪ٹھ تہٕ لاگو أسۍ وۄنۍ یَتھ ژَکَل کَرٕنۍ۔ وٕچھِو حظ، کِژھ مُٹ مُٹ ژامَن بَنے اَسہِ، ٹھوٗلہٕ ژامَن۔ تہٕ یِتھ کٔنۍ أسۍ ژامنہِ چھِ ژَکَل کَران، بِلکُل کَرو أسۍ یَتھ تہِ تِتھَے کٔنۍ ژَکَل، لۄکٹی لۄکٹی، تہٕ تھاوہون أسۍ یہِ سایڈَس کُن ژَکَل کٔرِتھ۔ کڑایہِ منٛز ترٛاوو أسۍ بٔڑ ہی تِلَس 2 چمچہٕ، یہِ چھُ پھل تیٖل، تہٕ پھل تیٖل گرم گٔژھتٕے ترٛاوو أسۍ یہِ ٹھوٗلہٕ ژامَن ییٚتھۍ تِلَس منٛزٕے تہٕ یہِ تَلہون أسۍ۔ یُتھُے یہِ ژامَن أسۍ تیار کَرہون، اَسہِ باسی نہٕ پَتہٕ کہِ یہِ چھِ اَسہِ ٹھوٗلَس بَنٲومٕژ۔ تہٕ یہِ ژامَن تَلہون أسۍ تیُت کال، یوٗت کال یہِ برٛاوُن گژھِ۔ ہلکہٕ برٛاوُن چھِ یہِ کَرٕنۍ، زیادٕ زالہون نہٕ کینٛہہ تہٕ تیار گٔژھتٕے کَڑہون أسۍ یہِ الگ کُن یَتھ پلیٹَس پٮ۪ٹھ۔ تہٕ پلیٹَس پٮ۪ٹھ کٔڑِتھ تھاوہون أسۍ یہِ سایڈَس کُن تہٕ ییٖتِس کالَس کَرو أسۍ مصالہٕ تیار۔ ییٚتھۍ تِلَس منٛزٕے ترٛاوَکھ بہٕ ٹماٹر زٕ، بیٚیہِ گَنٛڈٕ اَکھ، بیٚیہِ یِم نیٖلۍ مرژٕوانٛگَن کینٛہہ تہٕ بیٚیہِ یِم رۄہنہٕ پھٔلۍ کینٛہہ۔ تہٕ یِم ترٛاوہوکھ أسۍ سوبتٕے ییٚتھۍ تِلَس منٛز تہٕ یِمَن دِمو أسۍ ہلکہٕ تٔلنہِ پھَش۔ تہٕ تٔلِنۍ لٔگتھٕے کَڑہوکھ أسۍ یِم سٲری سبزی نٮ۪بر تہٕ ترٛاوہوکھ یَتھ مِکسی جارَس منٛز۔ تہٕ یَتھ مِکسی جارَس منٛز ترٛٲوِتھ بَناوو أسۍ یَتھ پیسٹ۔ تہٕ یہِ پیسٹ ترٛاوو أسۍ وۄنۍ أتھۍ تِلَس منٛزٕے، یَتھ منٛز زَن اَسہِ یِم گَنٛڈٕ تَلے یا ژامَن تَلے۔ تہٕ یَتھ شرٛوپراوو أسۍ یہِ رَس تہٕ یہِ مُٹراوو أسۍ۔ تہٕ یہِ چھُ وۄنۍ تیار اَسہِ، تہٕ ییٚتٮ۪ن ترٛاوو أسۍ یَتھ مصالہٕ۔ بہٕ ترٛاوٕ یَتھ بٕڈ ٲل اَکھ، بیٚیہِ ترٛاوہوس سبٕز ٲلہٕ ترٛےٚ، بیٚیہِ ترٛاوٕ بہٕ ییٚتٮ۪ن یَتھ پاوڈر مصالہٕ۔ بہٕ ترٛاوٕ دانہِ وَل پاوڈر اوٚڑ چمچہٕ، بٲدیان پاوڈر اوٚڑ چمچہٕ، بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ شونٛٹھ پاوڈر اوٚڑ چمچہٕ، بیٚیہِ ترٛاوہوس یہِ لیٚدرِ چمچہٕ اوٚڑ، بیٚیہِ ترٛاوہوس مرژٕوانٛگن پاوڈر چمچہٕ زٕ۔ تہٕ یِم سٲری مصالہٕ ترٛٲیِتھ رلاوو أسۍ یہِ اَصٕل پٲٹھۍ ییٚتھۍ گنٛڈٕ تہٕ ٹماٹر پیسٹَس سۭتۍ۔ تہٕ پٮ۪ٹھٕ ترٛاوہوس یہِ آبہٕ کپ اکھ۔ زیادٕ آب ترٛاوہوس نہٕ کینٛہہ، اکھ کپ آب ترٛوو اَسہِ تہٕ رلاوہون أسۍ وۄنۍ یہِ صحیح پٲٹھۍ۔ وٕچھِو حظ، رٔلِتھ ترٛاوو أسۍ یہِ ژامَن اوٗرۍ اَتھ، یہِ ٹھوٗلہٕ ژامَن یۄس اَسہِ تیار ٲس تھٲومٕژ کٔرِتھ۔ تہٕ پٮ۪ٹھٕ ترٛاوٕ بہٕ اَتھ یہِ دانہِ وَل نیُک نیُک کٔرِتھ۔ تہٕ اوٚڑ دانہِ وَل پیوٗنٛت تھاوو أسۍ بَچٲیتھٕے، یہِ لَگہِ اَسہِ پَتہٕ سجاونَس خٲطرٕ۔ تہٕ ییٚتٮ۪ن ترٛاوٕ بہٕ اَتھ نوٗنہٕ چمچہٕ اوٚڑ۔ نوٗن کوٗتاہ چھُو تُہۍ کھٮ۪وان، تَمے حِساب ترٛٲیِو تُہۍ۔ تہٕ رلاوہون بیٚیہِ صحیح پٲٹھۍ، پٮ۪ٹھٕ تھاوہوس ڈھکنہٕ تہٕ کَرہون 5-10 مِنٹَن یہِ تیار، یوٚت کال یَتھ یہِ آب شرٛوپہِ۔ تہٕ 5-10 مِنٹ گٔژھِتھ چھُ وۄنۍ یَتھ یہِ مۄٹیومُت۔ گیس کَرو أسۍ بنٛد، یہِ والو أسۍ پَتھر۔ تہٕ یَپٲرۍ اوٚن مےٚ پلیٹ تہٕ أتھۍ پلیٹَس پٮ۪ٹھ تھاوہون أسۍ یہِ سجٲیِتھ۔ وٕچھِو حظ، زبردست۔ مےٚ تھوٚو یہِ خۄشِک خۄشکٕے، تِکیٛازِ بہٕ کھٮ۪مہٕ یہِ ژۄچہِ سۭتۍ۔ تہٕ اگرے تۄہہِ بَتَس سۭتۍ چھُو کھیوٚن، تہٕ تُہۍ ہیٚکِو یَتھ رَس قطرٕ ہن تہِ تھٲیِتھ۔ پٮ۪ٹھٕ سجاوہون ییٚمہِ دانہِ وَل سۭتۍ، یُس أسۍ بَچٲیِتھ ٲسۍ تھوٚمُت۔ تہٕ تیار چھِ سٲنۍ ٹھوٗلہٕ ژامَن أزِچ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ پسنٛد آمٕژ۔ تہٕ انشاءاللہ سَمکھو بیٚیہِ جلدی۔ تُہۍ تھٲیزیو پَنُن خیال۔ بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔